ساگر نذیر صٲب۔ بر محمد آل محمد صلوات۔ نعرہ تکبیر۔ اللہ اکبر۔ نعرہ رسالت۔ یا رسول اللہ۔ نعرہ صلوات۔ شُکریہ۔ ساروی گۄڈٕ کَرٕ بہٕ خلوٗصن تہٕ احترامن تمامن السلام علیکم، کٔرۍتن میانہِ طرفہٕ قبوٗل۔ تہٕ بہٕ پَرٕ دۄن کلامو منٛز کینٛہہ شعر، اگر تُہنٛد اجازت آسہِ۔ گۄڈٕنیتھ، حسینی، سُہ گوٚو حسینی، سُہ گوٚو حسینی۔ اَتھ ٹایٹل، سُہ گوٚو حسینی۔ قرآن یُس سرِ، سُہ گوٚو حسینی۔ قرآن یُس سرِ، سُہ گوٚو حسینی۔ نماز یُس پرِ، سُہ گوٚو حسینی۔ امامہٕ دگہِ یُس گٔلِتھ أنٛدٕرۍ کِنۍ، گۄلاب زن ہرِ، سُہ گوٚو حسینی۔ قرآن یُس سرِ، سُہ گوٚو حسینی۔ نماز یُس پرِ، سُہ گوٚو حسینی۔ امامہٕ دگہِ یُس گٔلِتھ أنٛدٕرۍ کِنۍ، گۄلاب زن ہرِ، سُہ گوٚو حسینی۔ تہٕ پزر ونُن یُس زٕہٕنۍ نہٕ ترٛٲوی۔ ارشاد صٲب، پزر ونُن یُس زٕہٕنۍ نہٕ ترٛٲوی، اپُز ییٚمِس کھرِ، سُہ گوٚو حسینی۔ پزر ونُن یُس زٕہٕنۍ نہٕ ترٛٲوی، اپُز ییٚمِس کھرِ، سُہ گوٚو حسینی۔ تہٕ حسین سٕنٛزِ کلہِ دۄہس تہٕ راتس، حسین سٕنٛزِ کلہِ دۄہس تہٕ راتس درود یُس پرِ، سُہ گوٚو حسینی۔ تہٕ یہِ شعر موجودٕ دورٕکۍ حالات تہٕ کربلُک واقعہٕ برونٛہہ کُن انان۔ شلن، گولٮ۪ن، ترٛٹن تہٕ دابن۔ شلن، گولٮ۪ن، ترٛٹن تہٕ دابن، زٕہٕنۍ نہٕ یُس ڈرِ، سُہ گوٚو حسینی۔ شلن، گولٮ۪ن، ترٛٹن تہٕ دابن، زٕہٕنۍ نہٕ یُس ڈرِ، سُہ گوٚو حسینی۔ سُہ یُس تہِ آدم ٲخرس پٮ۪ٹھ، سُہ یُس تہِ آدم ٲخرس پٮ۪ٹھ نبی پران مرِ، سُہ گوٚو حسینی۔ سُہ یُس تہِ آدم ٲخرس پٮ۪ٹھ نبی پران مرِ، سُہ گوٚو حسینی۔ خوشی خوشی یُس پنُن سورُے کینٛہہ، خوشی خوشی یُس پنُن سورُے کینٛہہ امامنٕے کرِ، سُہ گوٚو حسینی۔ تہٕ بیٚیہِ کینٛہہ شعر چھِ، اکھ خیال اکھ۔ کرٛیشہِ نٲتھس ترٛیشہِ دامن اے فرات۔ کرٛیشہِ نٲتھس ترٛیشہِ دامن اے فرات۔ ترٛیش بے لٔجمٕژ مےٚ خامن اے فرات۔ میون بو سہلٕے یہِ زینب بے ونان۔ میون بو سہلٕے یہِ زینب بے ونان۔ کیٛاہ بہٕ کرٕ مرنم مےٚ بامن اے فرات۔ آرٕ رستیو پہرسٕے ایٖزے بکار۔ آرٕ رستیو پہرسٕے ایٖزے بکار۔ خٲمہٕ ییٚلہِ دٔدۍ سٲرۍ شامن اے فرات۔ تہٕ یہِ شعر بطورِ خاص۔ آرٕ رستیو پہرسٕے ایٖزے بکار، خٲمہٕ ییٚلہِ دٔدۍ سٲرۍ شامن اے فرات۔ میٲنۍ لاچٲری وٕچھِتھ کھوٚٹتھا ژےٚ پان۔ یہِ شعر چھُ بطورِ خاص۔ میٲنۍ لاچٲری وٕچھِتھ کھوٚٹتھا ژےٚ پان، گژھ ژےٚ گٔژھنَے ترٛیشہِ کامن اے فرات۔ میٲنۍ لاچٲری وٕچھِتھ کھوٚٹتھا ژےٚ پان، گژھ ژےٚ گٔژھنَے ترٛیشہِ کامن اے فرات۔ زٮ۪و پھٔٹِتھ درٛایم ژےٚ کُن ٲہی کران۔ زٮ۪و پھٔٹِتھ درٛایم ژےٚ کُن ٲہی کران۔ مۄل چھُنا میانٮ۪ن کلامن اے فرات۔ چٲنۍ قۄربٲنی وٕچھِتھ چھُم دِل دپان، چاکھ از دِمہٕ ہا بہٕ جامن اے فرات۔ کرٛیشہِ نٲتھس ترٛیشہِ دامن اے فرات۔ ترٛیش بے لٔجمٕژ مےٚ خامن اے فرات۔ شُکریہ۔